ورحمۃ اللہ وبرکاتہ۔ مےٚ پیوٚو بیٚیہِ اَکہِ لَٹہِ تۄہہِ برٛونٛہہ کَنہِ یُن۔ یِمہٕ ہا نہٕ بہٕ کینٛہہ، تِکیٛازِ مےٚ پیٚیہِ أکِس کَٹَس کُن نظر۔ کَٹھ تہِ وَنہوس نہٕ کینٛہہ، مگر سُہ چھِ بُزرگٕے پَہمَتھ۔ تِکیٛازِ سُہ چھِ یِتھ کٔنۍ زَن پَکان، یِتھ کٔنۍ پَکان، زَن چھِ پرٛایہِ کۄکَر، زَن چھِ تٔمۍ وٕنۍ وٕنۍ ٹھوٗل ترٛوومُت۔ مگر بہٕ چھُس حالہِ حیران تہٕ پریشان، ٲخٕرَس ہے بَنہِ تہِ بَنہِ کیٛاہ یَتھ سانہِ کٔشیٖرِ؟ یِتھَے بَلاے سَجے سانہِ کٔشیٖرِ، أسۍ گٔے تباہ۔ مےٚ چھِ پَے، اَسہِ آیہِ سیوٚد سرٛاپھ ترٛاونہٕ شِکمَس۔ مگر بہٕ چھُس اَمہِ موٗجوٗب مجبوٗر گوٚمُت ویٖڈیو بَناونہٕ خٲطرٕ، تِکیٛازِ مےٚ پھٕٹ وٲنِج، مےٚ گوٚو نہٕ برداش کینٛہہ۔ چلو، برداش ٲس وۄنۍ بیٛاکھ کَتھ۔ تَلہٕ حظ حٲج صٲب، ژٕ وَن تہٕ مےٚ گۄڈٕ، ژےٚ کۭتِم خانٛدر چھی؟ ژےٚ ما چھی خانٛدر 92 مَرٕ کٔرمٕتۍ؟ تَوے وۄنۍ چھی ژےٚ اَمہِ موٗجوٗب یوٗت استقبال پٔتۍ کِنۍ یِوان کرنہٕ۔ بہٕ چھُس دَپان، ییٚلہِ مےٚ آسہِ خانٛدر، مےٚ پرٛژھِ ہا کانٛہہ، نہٕ پرٛژھِ ہا کانٛہہ، ژٕ وٕچھ، یہِ گوٚو دۄنمتہِ خانٛدرُک حال۔ دۄنمتِس خانٛدرَس منٛز چھُے ژےٚ یوٗت استقبال یِوان کرنہٕ۔ بہٕ چھُس وَنان، ییٚلہِ أمِس گۄڈٕنیُک خانٛدر آسہِ ہے، تِژھ گرِ کیٛاہ آسان أمِس آسان اَتھسٕے پٮ۪ٹھ گِلاوان، اَتھسٕے پٮ۪ٹھ آسان أمِس آسان تھۄکَن اَتھٕ داران۔ بہٕ چھُس دَپان، مےٚ آسن پرٛژھ نہٕ کٕہٕنۍ، باکلا مےٚ نہ حظ پرٛژھ نہٕ کٕہٕنۍ۔ چلو، وٕچھِو تُہۍ أمِس کَتٮ۪تھ چھِ استقبالَس منٛز بِہِتھ۔ مگر یورٕ چھِ بیٛاکھ اَکھ کَتھ، یورٕ چھِ آمژٕ پرٛایہِ کۄکرِ جورا أمِس سۭتۍ۔ جورا وَنہٕ نہٕ بہٕ کینٛہہ، یِمَن چھَنہٕ گرٛنٛدٕے، ییٖژاہ چھِ پرٛایہِ کۄکرِ آمژٕ۔ یِم چھِ یِتھ کٔنۍ نَژان، مےٚ چھِ وَنان دِل، بہٕ تہِ دِمہٕ ہا ڈٲلۍ۔ بہٕ تہِ دِمہٕ ہا ڈٲلۍ۔ بہٕ تہِ دِمہٕ ہا ڈٲلۍ۔ تیٚلہِ وٕچھ تُہۍ یِم کِتھ کٔنۍ چھِ ڈٲلۍ دِوان۔ چلو، وٕچھِو تُہۍ یِہٕنٛز تہِ ڈٲلۍ۔ مگر بہٕ چھُس اَکھ کَتھا سونٛچان، اَکھ کَتھا چھُس بہٕ سونٛچان، بہٕ چھُس وَنان، یِمَن چھِنہ خانٛدار وَنان گَرِ کِہیٖنۍ۔ بہٕ چھُس دَپان، ژیٖرۍ کِتھ کٔنۍ آسان یِم خانٛدارَس برٛونٛہہ کَنہِ پٮ۪وان؟ کٔمۍ بٕتھِ آسان یِم خانٛدارَس برٛونٛہہ کَنہِ پٮ۪وان؟ ییٚتہِ چھِ مٔہنِس گژھان معموٗلی غلطی، معموٗلی غلطی، باکلام اگر گَرِکٮ۪ن بٲژَن منٛز چھِ بہران اَسنَس۔ بہٕ چھُس وَسان تابا چھِ یِم زَنہِ مٔہنی۔ چلو، یورٕ چھُکھ دیُتمُت تھوٚپا، چلو دیٖتو تُہۍ اَکہِ لَٹہِ بیٚیہِ نظر میٛانہِ موٗجوٗب، تُہۍ وٕچھ تھوٚپ۔ ہے ہتا ہے منٛدچھا چھُو نَے تُہۍ، ہتا منٛدچھا چھُو نَے تُہۍ۔ کُسٕے جواب دِیِو تٔمِس پاک پروردگارِ عالمیٖنَس؟ ہے، بہٕ چھُس وَنان، غٲر مردَس نِش چھِو بیٚچھمٕژ گۄڈٕ نٮ۪تھٕ نٔنی تۄہہِ زَنہِ۔ بہٕ چھُس دَپان، یِہُنٛدٮ۪ن خانٛدارَن کَران اپیٖل، مہربٲنی، مہربٲنی، مہربٲنی کٔرِتھ۔ کیٛاہ تُہۍ چھِو نہٕ یِمَن کِہیٖنۍ وَنان؟ کِہیٖنۍ چھِنہٕ یِمَن وَنان خانٛدار پَنُن؟ بہٕ چھُس دَپان، یِم کیٛازِ چھِ گٔمژٕ یِتھ کٔنۍ گَرٕ منٛز نٮ۪بَر یَلہٕ؟ یِم پَزَن گَرے تھاونہِ۔ یَپٲرۍ چھِ بیٛاکھ اَکھ سانٛڈ یِوان۔ یہِ سانٛڈ چھِ گژھان تَوَے پوگ۔ یہِ چھِ یِوان پوگ ہٮ۪تھ۔ یہِ چھِ وایان پوگ۔ یہِ چھِ وایان پوگ۔ وٕچھ تَو یہِ پوگ کِتھ کٔنۍ چھِ وایان۔ یو جرسی دندا منٛدچھان چھُکھ نا کِہیٖنۍ۔ ہے، کیٛاہ رووُے ژےٚ؟ یِہوٚے تربیت دِکھا پنٛنٮ۪ن شُرٮ۪ن؟ یِہوٚے تربیت دِیے پنٛنٮ۪ن شُرٮ۪ن، یہِ جرسی دندا نہ چھَنہٕ منٛدچھان کِہیٖنۍ۔ تُج روٚٹمُت چھُ أمۍ پوگا، مایکا رٔٹمٕژ اَتھَس کِتھَن۔ بہٕ چھُس دَپان، میٛانہِ خۄدایہِ ؤنہِ کٔریٖما، اگر مایِک روزِ معموٗلی مسجد شریٖفَس منٛز بَڑِ، دَپان، اَسہِ گٔے نِندرِ کامَن۔ تَوَے تُہۍ حظ چھِو کھُلے عام تھوٚمُت مایِک، ہَتھے لٔگہِ۔ یِم نا کَرنو نہٕ یِتھٕ بَلایہِ سۄچہِ کِہیٖنۍ۔ ما چھُو پَنٕنۍ گَرٕ کھالان؟ کیٛاہ کٔرِو کامہِ دۄہا؟ تُلِو گنٛج، نیٖرتو مُزٕرۍ دۄہَس، کھیٚتو حلالُک، ما کھیٚتو حرام کِہیٖنۍ۔ کیٛاہ چھُو کَران؟ زالان چھُو پَنٕنۍ قبر۔ بہرحال، یِم چھِ پَنٕنۍ قبر زالان۔ چلو، مےٚ چھِنہٕ یوٗت سَمُن کِہیٖنۍ، یِم چھِ پَنٕنۍ قبر زالان، یِم چھِ پَنُن قبر زالان، پَنٕنۍ قبر زالان، پَنٕنۍ قبر زالان۔ بیٚیہِ چھُوا پَے یِم پرٛایہِ کۄکرِ کیٛاہ چھِ وَنان؟ تُہۍ وٕچھِو پانَے یِم کیٛاہ چھِ وَنان۔ یِم چھِ وَنان، بٲبٲے، سیُن کیٛاہ روٚنُتھ؟ کیٛاہ روٚنُتھ؟ کیٛاہ روٚنُتھ؟ مےٚ نہ چھُنہٕ زانٛہہ کھیوٚمُت بادام گوجہِ۔ اَسہِ ہیٚکہِ عمرِ سیٖتھ لٔگِتھ ہاکھ، مگر أسۍ روٗدۍ ٹھیٖک۔ مےٚ چھُ باسان، ییٚلہِ تُہۍ کھیٚیِو بادام گوجہِ، تۄہہِ ما ڈَلیو میٛادَے۔ اے میٛانہِ خۄدایہِ کٔریٖما، معٲفی سہلا کٔرۍ تہٕ میٛانہِ خۄدایہِ کٔریٖما۔ چلو، لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ اَکٕے کَتھ، مہٕ دِیِو یِتھٮ۪ن بَلایَن ساتھ کِہیٖنۍ، تِکیٛازِ وٕنیُک تام کھٲلۍ یِمو پَنٕنۍ گَرٕ ییٚتہِ۔ وٕنیُک تام آے کۭتیٛاہ، درٛاے کۭتیٛاہ، ساروِیو کھٲلۍ پَنٕنۍ گَرٕ ییٚتہِ۔ بہٕ وَنہٕ پنٛنہِ اَندٕچ حالات، تِکیٛازِ اَسہِ چھِ ییٖژ ییٖژ رَب یَپٲرۍ، مےٚ باسان، اگر وٲشُن بَچہٕ یَپٲرۍ نیرِ، سُہ تہِ پھَٹہِ، سُہ تہِ لَگہِ نہٕ اَتھے رَبہِ تَلَن۔ سٲنۍ کِنۍ چھِ ییٖژ حالات خراب، بہٕ چھُس دَپان، بَنہِ تہٕ بَنہِ کیٛاہ؟ بہٕ چھُس دَپان، أسۍ کَتھ مُصیٖبتَس منٛز چھِ آمٕتۍ ہٮ۪نہٕ۔ لاسٹَس پٮ۪ٹھ وَنہٕ بہٕ تۄہہِ اَکٕے کَتھ، اگر تۄہہِ میٛٲنۍ ویٖڈیو پَسنٛد چھِ یِوان، یا اگر اَمہِ مٔزیٖد یِتھی یِتھی ویٖڈیو چھِ یَژھان وٕچھِنۍ، تیٚلہِ کٔرۍتو مےٚ سبسکرایب، شِیر، لایِک، بیٚیہِ ؤنۍتو مےٚ کومٮ۪نٛٹَس منٛز تۄہہِ کَتھ پٮ۪ٹھ چھُو ویٖڈیو بیٚیہِ وٕچھُن۔ تیٚلہِ دیٖتو مےٚ اِجازت، بیٚیہِ تو رَبَس حوالہٕ، سَمٲیتو پَنٕنۍ پوٗشِن۔ باقی السلام علیکم ورحمۃ اللہ وبرکاتہ۔